السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲوِن تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرٕچ اکھ 16 ؤرِش کوٗر، ییٚمِس زن اوترٕ 10th کلاسُک رِزلٹ چھُ نیران تہٕ یہِ چھِ آسان أکِس سبجکٹس فیل گٔمٕژ۔ اَمہِ پتہٕ چھِ یہِ کوٗر اکھ خطرناک سٹیپ تُلان۔ کیٛاہ چھُ أمِس کورِ سۭتۍ گژھان، سُہ سورُے وَنو تۄہہِ بہٕ یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، خاص کر کشمیٖر کٮ۪ن پیرنٹَن ہٕنٛدِ خٲطرٕ۔ اس لیے وٕچھزیو تُہۍ سون یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چَنَل آسہِ سبسکرایب کٔرمٕژ، آز چھُ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ رِکویسٹ یِوان کرنہٕ کہِ سٲنۍ چَنَل کٔرۍزیو تُہۍ سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، اکھ 16 ؤرِش کوٗر، ییٚمِس زن صایمہ چھِ سَنان، أمۍ سٕنٛدِ فادر زن محمد رفیق چھِ سَنان، یُس زن راجوری کِس أکِس گامَس منٛز چھِ روزان۔ وَننہٕ چھُ آمُت، أمِس کورِ چھُ اوسمُت اوترٕ 10th کلاسُک رِزلٹ۔ یُتھُے أمۍ رِزلٹ چھُ وٕچھمُت، تَتھ منٛز چھِ أمۍ وٕچھمُت کہِ یہِ چھِ أکِس سبجکٹس فیل درٛامٕژ۔ یُتھُے أمۍ رِزلٹ چھُ وٕچھمُت، تَمہِ پَتہٕ چھِ أمۍ آز اکھ خطرناک سٹیپ تُلمُت۔ وَننہٕ چھُ یِوان، أمۍ چھُ زہر کھیوٚمُت تہٕ تَمہِ پَتہٕ چھِ أمۍ سٕنٛز موت سَپٕدمُت۔ یُتھُے سیم واقعہٕ اوس راتھ ڈسٹرکٹ ڈوڈاہَس منٛز تہِ پیش آمُت، یَتھ منٛز زَن أکِس 12th class کِس لٔڑکَس رِزلٹ چھُ اوسمُت تہٕ تٔمۍ تہِ چھُنہٕ اوسمُت ہیوٚکمُت 12th class qualify کٔرِتھ کینٛہہ، تہٕ تٔمۍ تہِ چھُ یُتھُے اکھ سٹیپ تُلمُت، یَتھ منٛز زَن تٔمۍ سُنٛد زُو تہِ چھُ ضایع گوٚمُت۔ دوستو، ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ چھُس بہٕ کشمیٖر کٮ۪ن سارنٕے پیرنٹَن یہِ میسیج یَژھان دیُن کہِ تُہۍ کٔرِو وٕنکیٚس پنٛنٮ۪ن بَچَن سپورٹ، تِکیٛازِ یِمَن چھُ وٕنکیٚس سپورٹٕچ ضوٚرَتھ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام۔ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چَنَل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھُ تۄہہِ سارنٕے خۄدا حافظ۔